پران وۄستاد ذاکرین مرثی حضرت زہرا سلام اللہ علیہا۔ درجۂ امام زمان آواز بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ فرمان بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ تنہٲیی سۭتۍ چھِ ظُلمت ینہٕ آو سُہ۔ رس رس ہٮ۪مو بر زبان سٲری جوان رحمت صاحبِ حضرت زہرا سلام اللہ علیہا تھٲوِن یِمن بُزرگن ہُنٛد سایہِ موجود۔ آمین۔ جوانن ہُنٛد یہِ نذرانہٕ تھٲوِن قبول۔ آمین۔ مختصر جوان ہٕنٛدِ صحت سلامتی باپتھ یِم کینٛہہ مصرٕ کرٕ تُہنٛدِس خدمتس منٛز عرض۔ ذاکرین پرن مرثی بر محمد و آل محمد بلند۔ اللهم صل على محمد وآل محمد۔ یکھان تنہایی ژٔج ظلمت۔ ینہٕ آو سُہ نعت خوان بٔنِتھ رحمت صاحبِ لوٚب کونُ مکانن تھوٚد پہن یَلہٕ ترٛٲوِتھ ضیا ضیا۔ تُہنٛدے نوٗرو۔ خلعت لولاک ولیس جلال ذو الجلال۔ تہٕ اِنا ارسلناک۔ صبح آمین۔ آمین۔ سارنٕے پٮ۪ٹھ یُس یور مُشکِل ہٮ۪تھ آمُت، یُس یور حاجت ہٮ۪تھ آمُت، یا اللہ، سارنٕے ہٕنٛدۍ مُشکِل، سارنٕے ہٕنٛدۍ حاجات گژھِ روا۔ آمین۔ صلوات۔ آلِ محمد وعجل فرجهم۔ اللهم صل على بس ووٚنمو زٕ مۄختصر۔ مرثی چھو تۄہہِ پننہِ علاقٕچ حضرت زہرا کٔرِو دیٖن دُنیا آباد۔ وۄستاد تِمن ذاکرن ہُنٛد سایہِ تھٲیِن موٗجوٗد۔ آمین۔ رژھِ ہنا دوٚیمہِ پڑاو پٮ۪ٹھٕ گۄڈٕنِکہِ پڑاوُک مقصد چھُ ذاکرس عظمتِ پروردگار عالمیٖنس منٛز بیان کران کران سُے مقصد کوٚرُن اَسہِ برونٛہہ کنہِ بیان، یُس پروردگار عالمیٖنن قرآنس منٛز فرموو، لا تقنطوا من رحمة الله۔ اے بندے خدا، اگر ژےٚ وتھ ڈٔجمٕژ چھے، اگر ژٕ وتہِ ڈوٚلمُت اوسُکھ، امہِ برٛونٛہمہِ پڑاوُک مقصد چھُس بیان کران، اگر ژےٚ وتھ چھے ڈٔجمٕژ، مگر خدا چھُے ونان، میانہِ رحمت نِش نہٕ مہ گژھ نااُمید۔ کیازِ؟ یفتح باب اللیل والنہار، مولا امیر المومنین علیہ السلام فرمان، یہِ نہ چھُنہٕ دُنیاہُک زیُٹھ کانٛہہ، یہِ نہ چھُنہٕ دُنیاہُک کانٛہہ بوٚڑ موہنیو کانٛہہ، یا چھُ عظمتِ پروردگار عالم۔ یفتح باب اللیل والنہار، اتہِ چھُ راتس تہِ دروازٕ یلے، اتہِ چھُ دۄہس تہِ دروازٕ۔ امیر المومنین علیہ الصلوۃ والسلام، آواز بلند اکھ صلوات۔ خداوند کریم چھُ ونان، مےٚ نہ چھُے نہٕ مخصوٗص وقت تھوٚومُت، نہ چھُ مےٚ مخصوٗص جاے تھٲومٕژ۔ ییٚتٮ۪تھ ژٕ یِکھ توبہٕ کرنہِ، بہٕ ہسا توبہٕ قبوٗل۔ یُتُے یوت نہٕ کینٛہہ، ژٕ تُل فقط اکھ قدم، احد عشرہ۔ اگر ژٕ اکھ قدم مےٚ کُن پککھ، خدا چھُے ونان، بہٕ پکے 10 قدم ژےٚ۔ بہٕ چھَنا رژھِ ہنا اَسہِ گژھِ نہٕ گژھُن یَتھ تہِ۔ اَتھ تہِ ما گژھِ کینٛہہ گژھُن؟ خداوندِ کریم وَنان، مےٚ چھِ اَمِچ تہِ فِکِر۔ اللہ اکبر۔ پتہٕ ما دِیہِ کانٛہہ طعنہٕ، ییٚلہِ نا کُنہِ جایہِ چھُ گژھان، اَتھو آمُت ہا چھی۔ خدا وَنان، مےٚ چھے اَمِچ تہِ فِکِر۔ کیٛاہ؟ واللہ یحب التوابین۔ خدا وَنان، مےٚ چھُ زیادٕ پسنٛد سُہ، یُس وَتہِ اوس ڈوٚلمُت، مگر رضایہِ خدا باپتھ ترٛٲوٕن سُہ وَتھ، آو کَتھ پٮ۪ٹھ؟ صراط المستقیم۔ پتہٕ دوٚپُن زیادَے، واللہ یحب التوابین۔ خدا چھُ واریاہ محبت تِمن سۭتۍ کران، یِمو زَن توبہٕ کوٚرمُت۔ وۄنۍ کِتھ پٲٹھۍ چھُے توبہٕ کرُن؟ کِتھ پٲٹھۍ چھُے اَتھ دروازس پٮ۪ٹھ یُن؟ کَمہِ رنگہٕ چھُے اَتھ دروازس پٮ۪ٹھ یُن؟ کَمہِ باپتھ سوٗزنَے خالقِ اکبرن انبیاء، اوصیاء، تِہُنٛد سردار جناب رسول خدا۔ کتہِ اَنو تِم الفاظ، کتہِ اَنو سۄ زبان، ییٚمہِ سۭتۍ بیان گژھِ عظمت رحمت لل، عظمت رحمت للعالمین باپتھ چھِ پروردگار عالمینن اکھ کتاب کٔرٕن نٲزِل، یُس معجزہ حیات ابدی من مقام الاولیٰ لو وضع الی القیامہ، قیامتس تام یۄس کتاب معجزہ چھِ، سُہ چھُ قرآنِ مجید۔ مگر یہِ قرآنِ مجید چھُ وصایف کٕہٕنۍ؟ جناب رسول خدا۔ اوے تۄہہِ تہِ ذٲکرن کرٛیکھ ژٔج ظُلمت، ییٚلہِ آو سُہ صاحب رحمت۔ ظُلمت ہا گٔیہِ دوٗر، انہِ گٹہٕ ہا گٔیہِ دوٗر، ییٚلہِ ظٲہری یا باطنی تشریف اوٚن کٔمۍ؟ جناب رسول خدا۔ ییٚمہِ ذی حیاتن تس جناب سٕنٛز زیارت کٔر، ذٲکر ونان، تٔمۍ لوٚب پرواز، تٔمۍ لوٚب نوٗر۔ اما عظیم عظمت کیٛاہ خلعتِ لولاک۔ جناب رسول خدا صلی اللہ علیہ وآلہ وسلمس کوٚرُن تاج، لولاک لما خلقت الافلاک یا رسول اللہ۔ مےٚ کیٛاہ حض اوس یتھ آسمان و زمینس کرُن؟ مےٚ کیٛاہ اوس جِن و انسانن کرُن؟ کٔرِم پٲدٕ الا لیعبدون، بیٚیہِ بشوچ رحمتاً لل۔ ووٚنمو ما تُہۍ ما تھٔکِو؟ نِندٕر ما کھٔژ؟ تیٚلہِ پَرو بَڑِ پَہَن صلوات۔ سۭتی عجیب غریب جملہٕ، انا ارسلناک شاہدا و مبشرا و نذیرا۔ یا رسول اللہ، ییٚلہِ حض قیامت واتہِ، موضوع کتھو ورٲے حضرت زہرا صلی اللہ علیہ وسلم۔ اگر بہٕ عرض کرٕ، تیٚلہِ چھُ تۄہہِ بوزُن کتھو ورٲے ووٚنمُت۔ یتھ پرٕ بہٕ مصرعہٕ زٕ ترٛےٚ تہٕ مۄکلاوٕ۔ حضرت زہرا کٔرِو دُنیا آباد۔ کٔرِو بیٛاکھ صلوات۔ انا ارسلناک شاہدا و مبشرا و نذیرا۔ ییٚلہِ حض قیامتس منٛز لُکھ کرن سوال، خدایا، وما خلق من آدم۔ خدایا، آدم کِتھ پٲٹھۍ آو خلق؟ فکر چھِ حض مےٚ کُن؟ والمقابر الأولى وجسده له مقاما۔ خدایا، تسُنٛد جسد، تسُنٛد بدن کِتھ پٲٹھۍ آو تیار کرنہٕ؟ قرآنس منٛز حض چھُ آمُت بیان کرنہٕ، آب تہٕ خاک آو رلاونہٕ، پتہٕ آو کرنہٕ تیار بدنِ حضرت آدم۔ وأفضل إلى عدمه من مقام الأولى۔ خدایا، حضرت آدم کِتھ پٲٹھۍ آو وجوٗدس عدمہٕ منٛزٕ؟ یا رسول اللہ، اَمہِ باپتھ چھے ژےٚ پگاہ گوٲہی۔ حضرت آدم کِتھ پٲٹھۍ کوٚر مےٚ خلق؟ حضرت آدم سٕنٛدِ باپتھ کتہِ آیہِ میٚژ اننہٕ؟ حضرت آدم سٕنٛدِ باپتھ کتہِ آو آب اننہٕ؟ ژےٚ حض چھے سٲلمس گوٲہی دِنۍ، بیٚیہِ چھے دِنۍ گوٲہی، لُکن چھے کرٕنۍ نصیحت۔ کمِچ؟ جہنمٕچ تہِ دِنۍ خبر، جنتٕچ تہِ دِنۍ۔ وتہٕ حض چھو زٕ، اکھ چھو نارِ جہنم، بیٛاکھ چھُو جنت۔ یتھ پٮ۪ٹھ تۄہہِ پکُن چھُو، وتہٕ حض چھو زٕ، اکھ چھو واتناوان ابلیسس تام، بیٛاکھ چھو واتناوان پننِس پروردگارس تام۔ زہرا سلام علیکم، دُنیا آباد۔ لیکھان پیو تہنٛدِ یِنہٕ یہودین برونٛہہ دُشمنن دُشمن۔ حضرت زہرا سلام علیہا کٔرِو دیٖن دُنیا آباد۔ پیو تہنٛدِ یِنہٕ یہودین دُشمنن، یہودین۔ لۄکٕٹۍ بٔڑۍ ہٮ۪ن بر زبان دِل کٮ۪ن زخمن زہرو دِل یہودی۔ دِلہٕ کٮ۪ن زخمن زہرو دِل۔ کسٕنٛدِ یِنہٕ؟ رحمتاً للعالمین سٕنٛدِ یِنہٕ یہوٗدٮ۪ن تہٕ دُشمنن ہٕنٛدٮ۪ن دِلن زن پیوٚو یِمن زخمن زہر۔ کیٛاہ پیوٚو؟ جوان دِل کیٛاہ نہٕ دپان، روٚٹُن ییٚلہِ جایہِ نشیٖن مکہ مدیٖنہٕ ما۔ بنیو شریعتُک دفترو، تٔتی مُژرُن شریعتُک۔ روٚٹُن ییٚلہِ جایہِ نشیٖن مکہ مدیٖنہٕ مکہ۔ تٔتی مُژرُن شریعتُک۔ یہودٮ۪ن تہٕ دُشمنن ہٕنٛدٮ۪ن دِلن پیوٚو زہر۔ کیٛاہ؟ ییٚلہِ بدُنیا آو رحمتاً لل، باب صٲب اوس ییٚمہِ دُنیا درٛامُت، جنابس اوس باب صٲب ییٚمہِ دُنیا درٛامُت۔ یہودٮ۪ن تہٕ دُشمنن کیٛاہ پیوٚو دِلہٕ کٮ۪ن زخمن زہر؟ ییٚلہِ وُچھُکھ بدُنیا یِوان رحمتاً لل، اما یہِ وُچھُکھ کٲنٛسہِ ہٕنٛزِ کھۄنہِ منٛز پرورش لبان۔ کیٛاہ وُچھُکھ؟ کٲنٛسہِ ہٕنٛزِ کھۄنہِ منٛز پرورش لبان۔ یی پیوٚو دِلہٕ کٮ۪ن زخمن زہر۔ کٲنٛسہِ کھۄنہِ منٛز چھُ جناب رسول صلی اللہ علیہ وسلم۔ زہرا سلام اللہ کٔرِو دیٖن دُنیا آباد۔ یہِ چھُ مخصوٗص مجلس، مجلس جناب ابو طالب علیہ السلام۔ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ نہ حض چھُنہٕ دِلس لگان تُہۍ چھِو رحمتاً لل، اسہِ نہ حض چھُنہٕ دِلس لگان تُہۍ چھِو سردار الانبیاء، اسہِ نہ حض چھُنہٕ دِلس لگان تۄہہِ چھُو معجزات، تُہنٛدِس شانس منٛز گوٚو قرآن نٲزِل، مگر دِلس چھُ لگان العیاذ باللہ، ثم ثم العیاذ باللہ۔ یس یہِ کھۄنہِ منٛز تۄہہِ پرورش لوٚبوٕ، العیاذ باللہ، ثم العیاذ باللہ، یِمو نہ حض چھُنہٕ ایمان اوٚنمُت۔ ہاے، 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 ہاے۔ یہِ دِلہٕ کٮ۪ن زخمن۔ اللہ صلوات کٔرِو۔ اگر نہٕ تُہۍ تھٔکِو، تیٚلہِ کَرٕ بہٕ عرض۔ کِتاب چھِ دُرہاے آبدار۔ کِتاب چھِ دُرہاے آبدار۔ سوال سئل عن امیر المؤمنین علیہ الصلوۃ والسلام۔ سٲنِس آغس جناب امیر المؤمنین علیہ الصلوۃ والسلام نِش گوٚو اکھ دوست، اکھ شخص، اکثر الناس تکلمہ لا یعلم ابیک یا علی مولا۔ اکثر لُکھ چھِ وَنان، تُہنٛدِ بابن نہ حض اوس نہٕ العیاذ باللہ ایمان اوٚنمُت۔ مگر بہٕ حض چھُس وَنان، یَسُن، فِکر چھا مےٚ کُن جوانن؟ کَرا بہٕ عرض؟ بہٕ حض چھُس وَنان، یَسُن نیٚچوٗ آسہِ کُلہِ ایمان، تَسُنٛد باب۔ مجلسِ جناب ابو، تسٕنٛدِس شانس منٛز اکھ صلوات۔ اکثر لُکھ حض چھِ ونان، تُہنٛدِ بابہٕ صٲبن اوس نہٕ العیاذ باللہ ایمان اوٚنمُت کینٛہہ۔ ژےٚ کیٛاہ وجہ چھُ یہِ؟ یہِ چھُ دِل کٮ۪ن زخمن پیوٚمُت۔ کیٛازِ؟ یُس اتھ کھۄنہِ منٛز، فِکر چھا مےٚ کُن؟ اکھ اکھ جملہٕ قۭمتی، قبرِ منٛز لگنو ضروٗرت یِم جملہٕ انشاءاللہ۔ یُس اتھ کھۄنہِ منٛز پرورش لبان، سُہ ٲسِن معصوم، سُہ بنان رحمت لل۔ یُس اتھ کھۄنہِ منٛز پرورش لبان، سُہ ٲسِن معصوم، سُہ بنان امیر۔ بہرحال سوال آو کرنہٕ، مولا سوٗز جواب دِنہٕ أمِس عزیٖزس، أمِس دوستس۔ اللہ اکبر۔ اگر قیامت تام دوستدار صلوات روزن پران، أمِس ذاتس، ذاتِ حضرت ابو طالب علیہ الصلوۃ والسلامس قسم بخدا، قیامتس تام روز صلوات سوزان، توتہِ گژھی نہٕ حق ادا۔ مولا چھُس فرمان، یا عزیز، وَلہٕ بہٕ وَنَے میٲنِس باب سُنٛد ایمان کیٛاہ چھُ۔ وَلہٕ بہٕ وَنَے ایمان هذه الخلائق الاجمعین فی المیزان۔ دوٚپنَس، دۄن دُنیاہَن منٛز یِم لُکھ، جِنہٕ، ملک، پرندٕ، چرندٕ، یِہُنٛد ایمان اَن پتراو أکِس ترٛکرِ پوترَس منٛز فی المیزان۔ کُہُنٛد ایمان؟ خلائق الاجمعین، یِم خداین زُو زٲژ پٲدٕ کرِ، تِہُنٛد ایمان أنِو پتہٕ ترٲیِو حض أکِس ترٛکرِ پوترس منٛز۔ و ایمان ابی فی کفۃ اخریٰ، بیٚکِس ترٛکرِ پوترس منٛز ترٲیِو میٲنِس بابہٕ صٲبُن۔ شان امیر المومنین، بآواز بلند صلوات۔ کیٛاہ کٔرٕس فرمٲیش مولاہن؟ دۄن دُنیا خلائق الاجمعین، یِم خداین زُو زٲژ پٲدٕ کرِ، تِہُنٛد ایمان أنِو فی المیزان، پتہٕ ترٲیِو أکِس ترٛکرِ۔ اتھ چھُنہ ترٛکرِ آسان بیٛاکھ پوتُر تہِ، پرمان نہ پرمان کٲشِر پٲٹھۍ۔ دۄن دُنیاہن ہُنٛد ایمان أنِو، یہِ ترٲیِو أکِس ترٛکرِ پوترس منٛز۔ و ایمان ابی کفۃ اخریٰ۔ امہِ پتہٕ چھُ ترٛکرِ بیٛاکھ پوتُر، تتھ منٛز ترٲیِو میٲنِس بابہٕ صٲبُن۔ سُہ کُس گوٚو؟ اگرچہ میں خوار ہوں کہ جنت میں نہ جا سکوں، اگرچہ میں خوار ہوں کہ جنت میں نہ جا سکوں، ممکن ہے مرنے کے بعد ہی کچھ کام آ سکوں۔ اے خدا، اے خدا، بنا دے مجھے ایندھن جہنم کا، تاکہ دشمنانِ ابو طالب کا کلیجہ جلا سکوں۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ پنج نعرے پنجتن، ایک نعرۂ حیدری۔ یا علی۔ حیدری۔ یا علی۔ سبحان اللہ۔ مولا چھُس جواب ونان، وۄنۍ ییٚلہِ ژےٚ سوال اوٚنتھٕے، وۄنۍ وَنَے بہٕ جواب۔ یِمن ہُنٛد ایمان فی المیزان و ایمان ابی فی کفۃ اخریٰ۔ امہِ پتہٕ ترٛاو بیٚکِس ترٛکرِ پوترس منٛز میٲنِس بابہٕ صٲبُن ایمان۔ واللہ بیدی نفسہ، قسم چھُم تس خداے سُنٛد، یسٕنٛدِس قۄدرتس منٛز مےٚ علی سُنٛد زُو چھُ۔ لنجا ایمان ابیہ، قسم چھُم خداے سُنٛد، یسٕنٛدِس قۄدرتس منٛز علی سُنٛد زُو چھُ۔ یہِ دۄن دُنیاہن ہُنٛد ایمان کرِ نہٕ مقابل میٲنِس بابہٕ صٲبنِس ایمانس۔ حضرت زہرا کٔرنو امے ایمان سۭتۍ مالا مال۔ تُہنٛدے محبت سۭتۍ کٔرِن أسۍ مالا مال۔ بُلند بیٛاکھ صلوات۔ لیکھان یِم سوزان تس پٮ۪ٹھ صلوات چھُکھ نجات چھُکھ۔ یِم سوزان تس دِلس پٮ۪ٹھ صلوات نجات چھُ۔ ؤنِو دُنیاہس اندر بیٚیہِ کران ذِکرِ علی، علی دُنیا۔ سٲری اَتھٕ نٮ۪بر تہٕ ؤنِو دیو جناب زہرا سلام اللہ علیہا، اَسہِ تَتہِ رویہِ نجات کرِ عطا۔ یِم سوزان تس پٮ۪ٹھ صلوات چھُکھ نجات چھُکھ۔ دُنیاہس اندر کران ذِکرِ علی، علی دُنیا۔ حیدر کرار شیر جبار، آواز بلند صلوات۔ امام صادق علیہ الصلوۃ والسلام، بحار الانوارس منٛز چھُ حدیث، بخیل، أسۍ چھِ وَنان بخیل تَس یُس نہٕ پونٛسہٕ وونٛسہٕ آسہِ دِوان، مگر امام فرمان ساروی کھۄتہٕ بوٚڑ بخیل چھُ سُہ، بیٚیہِ چھُس اَمیُک نۄقصان تُلُن دُنیاہَس منٛز تہِ تہٕ یُس سون ذِکر آسہِ بوزان، ناو آسہِ بوزان، پَتہٕ آسہِ نہٕ پَران۔ ییٚلہِ معراج، رژھِ ہنا کٔرِو فِکر پرواز سبحان۔ کرِ رسول صبح۔ قاب قوسینس مہمانو آ جنابو آ سُہ آ جناب۔ ووت ییٚلہِ قاب قوسینس مہمانو جنابو سُہ آ جناب۔ علماء دین نِش بوٗزمُت، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى ونادي ثم دنا فتدلى فكان قاب قوسين أو أدنى۔ یا رسول اللہ، ؤلِو نزدیٖک۔ یوٗتاہ نزدیٖک مُفسر گٔے مجبوٗر لیکھنہٕ باپتھ، کمٲنۍ پٮ۪ٹھ کمٲنۍ یوٗتاہ چھُ آسان، ییٖژاہ روٗز جاے کس کس؟ عظمتِ خۄدایس تہٕ عظمتِ رحمت لِل۔ مگر ییٚلہِ أسۍ وٕچھان چھِ عربیَس منٛز ترجم، ثم دنا فتدلى فكان قاب قوسين أو أدنى، اَتہِ دَپان فِکرٕے چھَنہٕ کوتاہ نزدیٖک کوٚر رحمت لِل۔ ووت ییٚلہِ اَکہِ لَٹہِ قاب قوسین ثقلین۔ ہم ثقلین۔ جناب رسول درشان امام سجاد، بآواز بلند صلوات۔ ووت ییٚمہِ قاب قوسین، اَکہِ لَٹہِ بوٗزِو موضوع۔ جناب رسول ییٚلہِ قاب قوسین ثقلین جناب رسول۔ خداے، خداے، رسول خدا۔ فِکر چھا حض میانہِ کُن؟ وۄنۍ کٔرِو رژھا پرواز۔ کوٚت ووت؟ مہراج۔ مہمان سراے ووت رحمتاً لل۔ ییٚلہِ تور ووت، کُس جناب رسول خدا؟ یہِ کرٕ نہٕ بیان وٕنکیٚس، ژیر گژھٮ۪م، کِتھ پٲٹھۍ ٲسۍ انبیاء، کِتھ پٲٹھۍ ٲسۍ اوصیاء ژوٗرمِس آسمانس پٮ۪ٹھ جنابس استقبالس۔ پرٛٮ۪تھ پیغمبرس اوس اکھ اکھ گُل دستہٕ اتھس کٮ۪تھ۔ حضرت جبریل امینس آو اذن، یا جبریل، یِمن پیغمبرن پرٛژھ تہٕ خداوندِ کریمن کِتھ پٲٹھۍ کٔرِو رسالت عطا؟ فِکر چھا حض مےٚ کُن؟ کِتھ پٲٹھۍ کٔرنو رسالت عطا؟ سارنٕے پیغمبرن نِش ییٚلہِ گٔے، ساروی ووٚن، یا رسول اللہ، رسالت حض آیہِ تسٕنٛدے برکتہٕ دِنہٕ، یُس تُہُنٛد ولی چھُ جناب امیر المومنین۔ وارث امیر المومنین، بآواز بلند صلوات۔ وۄنۍ ییٚلہِ ووت کتھ جایہِ؟ مہمان سرا رحمت لل۔ ادٕ کرِ نظر بالا ستارہ ستارہ، وٕچھ خۄش نواز۔ کُس کُس وَنہِ، ییٚلہِ نظر کٔرٕن اَکہِ اورٕ ہیوٚر، خدایا، ییٚتہِ اورٕ چھا کینٛہہ؟ نظرا کٔرٕن، اَتہِ وٕچھُن اکھ ستارٕ تابان، اَتہِ وٕچھُن اکھ ستارٕ تراوان۔ کُس کُس مولایہِ بیت وَنہِ؟ علی مولایہِ، بیٚیہِ بوے علی مولا۔ اعلیٰ ستارہ، وٕچھ خۄش نواز۔ یُس پنٕنۍ وَنہِ علی ماے، یِوان گوٚو یہِ علی ماے۔ یہِ کوٚر ڈاکٹر طاہر القادری صٲبن بیان۔ دوٚپُن، بہٕ وَنَے معراج، سِرِ معراج وَنَے بہٕ، ییٚلہِ ووت جناب رسول خدا۔ کیٛازِ پیوٚو؟ انشاءاللہ ییٚتہِ گژھن ژیر، حضرت زہرا کٔرِو دِل دُنیا آباد۔ کیٛازِ پیوٚو ناو جناب امیر المومنین علیہ الصلوۃ والسلامس لسان اللہ؟ ڈاکٹر طاہر القادری صٲبن کٔر ترٛےٚ وجہ بیان۔ کٔژ وجہ؟ اکھ وجہ چھُ یِہوٚے، ییٚلہِ تورٕ واپس آو رحمت لل، دوست تہِ گٔے جمع، دُشمن تہِ گٔے۔ یہِ زہر للوان للوان وٲتۍ۔ اَسہِ حظ بوٗز، یا رسول اللہ، تُہۍ یور معراج پٮ۪ٹھ واپس، اہن حظ، خۄدایَس نہ حظ زبانٕے، خۄدایَس نہ حظ أچھی، تہٕ کَتھ کِتھ پٲٹھۍ؟ اللہ، ڈاکٹر طاہر القادری صٲب وَنان فضائل امیر المومنین چھَنہٕ کِتابٕچ منٛز۔ دوٚپُن، فی اللغۃ امیر، تَتہِ ہا کَرِ خۄدایَن کَتھٕ، مگر زبان ٲس جناب علی مرتضیٰ۔ اَمہِ سۭتۍ ڈَلان نہٕ مغز سٲنۍ کینٛہہ، ما ڈَلان۔ ڈَلن وول چھُ مغز یہِ، ییٚلہِ ووت رحمت لل، اَتہِ وُچھُن جناب علی، یا علی ابن ابی طالب قلد مقام بالمقدم الی العافیہ، یا علی ژٕ ووتُکھ مےٚ برونٛٹھٕے یور۔ صلوات ہا پٔرِو۔ کتیا، کتیا، کتھ کتیا؟ کتھ کتہِ گژھان؟ عرشس پٮ۪ٹھ جبریٖل آسہِ بوزان، آسہِ نا؟ اللہ اکبر۔ حضرت زہرا کٔرِو دین و دنیا۔ یا علی، ژٕ ووتُکھ مےٚ برونٛٹھٕے، وقال امیر المومنین، یا رسول اللہ۔ بہٕ حظ وَنَے ذو قدمن، انا مقیم فی هذه الساعة، فنزل جبریل یخبرنی فرأیتک۔ یا سا بہٕ حظ وَنَے زُو، مےٚ حظ ووتُے تَلہٕ ییٚتی بِہِتھ، ییٚلہِ ژےٚ حضرت جبریٖل علیٖن دعوت ہٮ۪تھ۔ أمۍ سٕے ووٚنُکھ امیٖرن۔ اَوَے ووٚن بہلوٗلہِ دانا صٲبن، دوٚپُن، ما کر زیادتی۔ بادشاہ ییٚلہِ اَتھ سمندرس پٮ۪ٹھ اوس، یہِ آبہٕ پیالہٕ اوس بران اَتھ خام پیالس، تِمن ایامن منٛز ٲسۍ نا؟ دوٚپنس، أمۍ دوٚپنس، ہے، کیٛاہ چھُکھ کران؟ دوٚپنس، یہِ سمندر ژھُن بران کتھوٗ۔ دوٚپنس، ہے پاگلا، یہِ نا واتہِ نہٕ۔ دوٚپنس، یی چھُس وَنان، لُکن کَتہِ توٚر فِکرِ أمیٖرن؟ صلوات۔ اگر تۄہہِ فِکرِ ترِ، بہٕ کرٕ عرض، اَمہِ خٲطرٕ گژھِ عقل آسُن، خۄدا تہٕ رسوٗل کٔرِنۍ اَسہِ نوٗرٲنی عقل عطا۔ یوٚتام نہٕ سٲنۍ عقل تہِ نوٗرٲنی بنہِ، اوٚتام یی نہٕ سانہِ عقلہِ منٛز أمیٖرن۔ کیٛازِ یہِ چھُ خۄداوندِ کریٖم سٕنٛدِ نوٗرٕ پٮ۪ٹھ آمُت خلق۔ حدیث قدسی، اول ما خلق اللہ نوری ومت 38۔ خدایَن کوٚرُس بہٕ پننہِ نوٗرٕ پٮ۪ٹھ خلق، اور تَتھ نوٗرَس کٔرِن زٕ حصہٕ، اکھ گوٚو رحمت للعالمین، بیٛاکھ گوٚو امیر المومنین۔ علی علیہ الصلوۃ والسلام سٕنٛز عظمت اَسہِ سانہِ عقلہِ منٛز یہِ چھُ واریاہ مُشکِل۔ وُنہِ اوس ذاکر صٲب بیان کہِ حضرت زہرا کٔرِو ذاکر مُصائب موجود۔ بیٛاکھ صلوات۔ مختلف روایت چھِ، جنابن کٔرۍ 123 معراج۔ کۭتیاہ؟ اکھ روایت 125، اکھ روایت 110 معراج کٔر سٲنۍ ٹٲٹھۍ نبیَن۔ جناب رسول خدا طاہر القادری صٲبن ووٚن، امہِ باپتھ کٔرِن ییٖتیٛاہ معراج خالق اکبرن بٲے سٲنِس ٹٲٹھِس نبیَس جناب رسول خدا صلی اللہ علیہ وآلہ وسلمس 124,000 راتھ۔ کۭتیٛاہ؟ تِمو منٛز چھُ ساروی کھۄتہٕ اکھ لۄکُٹ راز، یہِ کرٕ بہٕ بیان، باقٕے کرٕ نہٕ بہٕ وٕنکیٚس بیان۔ سِرِ معراج، خطبہ سِرِ معراج۔ ؤنِو اوس حضرت سلمانی۔ ییٚلہِ خیبرس منٛز اعلان سپُد، یُس ہسا بشارت دی، مولاہن لوٚب فتح، تٔمِس کرو جنتٕچ بشارت۔ سٲری گٔے وٕچھنہِ، یِم 39 دۄہن ژٔلۍ ژٔلۍ ٲسۍ یِوان۔ یہِ ٲسۍ نا یِوان؟ کٔژَن دۄہن؟ جنگِ خیبرُک مُدت چھُ 40 دۄہ۔ 39 دۄہن یِم علم ہٮ۪تھ ٲسۍ نیران، اورٕ ٲسۍ یِوان۔ وۄنۍ ییٚلہِ یِمو دوٚپ، ہے، وۄنۍ چھُ مُفتٕے زینُن جنت، دوٚپُکھ، چھُنہ سلام حسینو؟ سٲری گٔے لاران مولاہس پتہٕ پتہٕ۔ حضرت سلمان فارسی بیوٗٹھ جنابس برونٛہہ کنہِ، بیوٗٹھ نا۔ اکھ وقت ووت، وجہک سرور، جناب سٕنٛدِس یتھ رویہِ نازنیٖنس آیہِ خوشی۔ حضرت سلمان دوٚپُس، یا رسول اللہ، مبارک ٲسِو۔ تو دلیل سلمان، مولاہن حض دوٚپ، فکر چھا مےٚ کُن؟ یہِ چھُ مےٚ سودا کرُن بیان۔ یِہوٚے سلمان فارسی آو جنابس نِش۔ دوٚپنس، ژےٚ مےٚ جنتٕچ بشارت دِژٕتھ، تَمہِ بدلہٕ حض چھُ مےٚ سودا کرُن۔ سلمان کیٛاہ چھُے کرُن؟ یا رسول اللہ، یِم ژےٚ خۄدایَن 124,000 رز بٲوۍ، تِمو منٛز وَن تہٕ مےٚ، کَمہِ بدلہٕ؟ جنتُک سودا یُس گوٚمُت چھُ، تَمہِ بدلہٕ وَن تہٕ مےٚ اکھ۔ بوٗزوا؟ تھٔکِو ما ووٚنمُت؟ کٔرِو تیٚلہِ صلوات۔ حضرت زہرا سلام علیہا کٔرِن یِمن جوانن مےٚ حقیٖرس سان علمُک بہار عطا۔ آمین۔ کٲمل عطا۔ آمین۔ زیادٕ منٛز ترٛےٚ یا ژور مِصرٕ زیادٕ نہٕ۔ حضرت زہرا کٔرِن۔ اگر وٕچھو آسہِ خطبہ سِرِ معراج، چھُ خطبہٕ جناب رسول خدا، أتھۍ منٛز چھُ یہِ واقعہ۔ یہِ چھُ واریاہ، تہٕ اکھ کرٕ بہٕ بیان۔ ییٚلہِ سودا گوٚو، اوس 100,000 أقدامه فلا حجر إلى المقام الأقدام له إلى المقام۔ دوٚپنس، سلمان نیر، ییٚلہِ ییٚتہِ یور نیرکھ 100 قدم، کٔژ قدم؟ 100 قدم، تَتہِ یی اکھ کٔنۍ، فمن إلى المقام، تَتھ دیٖزِ اَمہِ پننہِ کھۄرٕ سۭتۍ ٹھیٖک۔ تَتہِ گژھِ اکھ ہیر نمودار 1000 مقامن، تَتھ آسن 1000 پٲے۔ کٔژ آسنس؟ 1000 پٲے۔ یہِ تَتہِ وٕچھکھ ساسن پاین ؤسِتھ، فِکر چھا مےٚ کُن؟ یہِ ساسن پاین ؤسِتھ وٕچھکھ، سُہ چھُے معراجُک ساروی کھۄتہٕ لۄکُٹ راز۔ کٔرِو تُہۍ اَتھ۔ بیٛاکھ صلوات۔ کرٕ بہٕ وٕنکیٚس متن بیان کہِ حضرت زہرا سلام علیہا کٔرِو دین دُنیا آباد۔ کرٕ بہٕ یُتھ عرض۔ ییٚلہِ سلمان فارسی درٛاو، گُزراوان اکھ، زٕ، ترٛےٚ، ژور، گُزرٲوِن 100۔ اَتہِ آیہِ اکھ لۄکٕٹ کٔنۍ، اَتھ دِژٕن کھۄرٕ سۭتۍ۔ اَتہِ گٔے 1000 پٲے ہیر ظٲہِر۔ حضرت سلمان فارسی چھُ گٔنٛزراوان، گٔنٛزراوان، ووٚتھ کٔژ ووٚتھ۔ 1000 مساجدا، 1000 قبية، 1000 محرابا، فنصليه، فصلي۔ اَتہِ وٕچھن 1000 مسجد، کٔژ وٕچھن؟ ساسن مسجدن وٕچھن، یفتح 1000 باب، ساسن مسجدن وٕچھن 1000 دروازٕ۔ ساسن مسجدن وٕچھن 1000 محراب، ساسن محرابن وٕچھن 1000 ممبر، ساسن ممبرن پٮ۪ٹھ وٕچھن خطبہٕ۔ ساسن ممبرن پٮ۪ٹھ وٕچھن خطبہٕ چلان۔ نظرا کٔرٕن، دوٚپُن، خۄدایا، بہٕ وٕچھٕ ہا خطبہٕ کُس چھُ؟ ییٚلہِ نزدیٖک نزدیٖک گوٚو، رژھنا رژھنا چھِ پہچان۔ اَتہِ چھُ مولا خطاب لُکن سۭتۍ، یا ایھا الناس فتسمعوا، اے لُکو وارٕ بوٗزِو، یا ایھا الناس فتسمعوا، اے لُکو وارٕ بوٗزِو، واقبل الی حجرہ فتسمعوا، بیٚیہِ بوزِ سُہ تہِ۔ ٹھیٖک چھا مےٚ کُن؟ اے لُکو وارٕ بوٗزِو، بیٚیہِ بوزِ سُہ تہِ یُس کنہِ ژھایہِ اوس۔ صلوات پٔرِو۔ حجرہ، بیٚیہِ بوزِ سُہ تہِ یُس کنہِ چھُ۔ سُہ کُس اوس؟ کُس اوس؟ حضرت سلمان فارسی۔ وۄنۍ درٛاو حضرت سلمان فارسی۔ مولا چھُ یِہوٚے خطبہٕ پران، تُہُنٛد مولا چھُ یہِ العرض کما سبیل السما، مولا، بہٕ چھُس یِہوٚے خطبہٕ پران۔ اے لُکو، وارٕ بوٗزِو، بہٕ ہا چھُس سُہ مولا، بہٕ ہا چھُس سُہ علی علیہ الصلوۃ والسلام، یُس زٔمیٖن کیو وَتو نِش زیادٕ۔ صلوات۔ یِہوٚے چھُ أمیٖر ال۔ تُہۍ بیٛاکھ صلوات۔ تیٚلہِ بوٗزتو مولا سُنٛد لسان لا وجہ لا۔ ؤنِو سٲری جوان مولا سُنٛد، آغ سُنٛد لسان لا وجہ لا۔ کُس کُس وَنہِ ید اللہ دَے سُنٛد شعر؟ ید اللہ۔ یا اللہ، واسطہٕ جٲمی مولا سُنٛد سٲنۍ حاجات روا۔ لسان لا وجہ۔ لسان اللہس کٔرۍ مےٚ ترٛےٚ چیٖز بیان، اکھ کوٚرُم، اکھ کوٚرُم عرض۔ وَن مےٚ، وَن مےٚ۔ یورے آکھ، ییٚتہِ کیٛاہ چھُے کَرُن؟ تورے گژھکھ تہٕ تَتہِ کیٛاہ چھُے پَرُن؟ ییٚلہِ ییٚتہِ آسٮ۪کھ کوٚرمُت علی علی، تور وٲتِتھ تہِ کَرَکھ علی علی۔ تَتھ نِشانَس پٮ۪ٹھ بآوازِ بُلند صلوات۔ تیوٗت شکر تہٕ ماچھ چھُنہٕ مرثیَس، یوٗت دروٗدس بآوازِ بُلند صلوات۔ سُہ آغ سُنٛد لسان اللہ۔ ترٛےٚ وجہ کٔرۍ مےٚ عرض، ہاں؟ اکھ کوٚر مےٚ عرض، تُلو تَتہِ امیر المومنین۔ بیٛاکھ وجہ، لُکھ گٔے پریشان، لُکن ہٕنٛدۍ امام چھِ گٔمٕتۍ پریشان وٕچھِتھ ذاتِ امیر المومنین۔ فِکر چھا مےٚ کُن؟ لُکن ہٕنٛدۍ امام گٔے پریشان ییٚلہِ وٕچھِکھ عظمتِ امیر المومنین۔ فحی فصلی میت ہو میتٌ۔ اگر مولا جِنس اوس جنازٕ پرُن، سُہ اوس گژھان مردٕ۔ اگر زِندس پرِ ہے جنازٕ، سُہ اوس گژھان۔ اگر مردس اوس حُکم کران، سُہ اوس گژھان۔ صلوات پٔرِو۔ ہاے، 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 وۄنۍ یۄس وننہٕ ووٚن مہ آسو۔ مگر اکھ روایت وَنہٕ، دوٚیِم چیٖز وَنہٕ تہٕ بس تُہنٛز آمد تیار۔ کیٛاہ؟ لسان اللہ، مولا سون چھُ لسان اللہ۔ کیٛاہ وجہ؟ سنی شیعہ مورخ نقل کران، یِتھ پٲٹھۍ زن امام مستدرک حاکم بیان کران، یولد علی ابن ابی طالب فی جوف الکعبہ۔ علی علیہ الصلوۃ والسلام آو بدُنیا کتہِ؟ خانہ۔ یاسین قال فشق جدار الکعبہ وادخل فاطمہ بنت اسد۔ تپٲرۍ دپان حضرت مولا سٕنٛز دید ٲس خانہ کعبس طواف کران۔ یاسین قادری اہل سنت والجماعت گوہر حاضر علماء دین، بزرگ علماء دین۔ بیان کران دپان بہٕ ونے ذات امیر مولا سٕنٛز دید ٲس کران خانہ کعبس۔ سون اعتقاد، سانٮ۪ن علماء دینن ہُنٛد اعتقاد چھُ یہِ، پتہٕ گٔے فاطمہ بنت اسد کوکُن؟ خانہ۔ یاسین قادری صٲب ونان، یہِ چھُ ظُلم، یہِ ٲسۍ زن ونان، مولا سٕنٛز دید کیٛاہ گٔے خانہ کعبس کُن؟ تیٚلہِ کیٛاہ حض دوٚپُن، واللہ، واللہ، فاذهب کعبہ من مقامک، قسم بخدا، کعبنٕے کوٚر تعظیٖم تیٚلہِ جناب۔ مولا سٕنٛز غلٲمی ما سہل؟ سہل چھا؟ اگر مولا سٕنٛز غلٲمی کنہِ تہِ کرن، فکر چھا مےٚ کُن؟ سنگیٖن گژھم رژھا، مگر سمجھنٕچ کٔرۍزیو کوٗشش۔ اگر انسان ترٲیِتھ، جانور ترٲیِتھ، کٔنۍ تہِ آسہِ مولا سٕنٛدِس عشقس منٛز گرفتار۔ فکر چھا مےٚ کُن؟ بیٛاکھ صلوات۔ کیٛازِ اذا نادی المنادی یا فاطمہ بنت اسد فادخلی من مقامی، ییٚمہِ ساتہٕ مولا سٕنٛز دید اتھ خانہ کعبس طوافس کران، حجر الاسود منٛز گٔے آواز۔ کمہِ منٛز؟ کمہِ منٛز؟ حجر الاسود۔ یتھ کُن وٕچھِنۍ عبادت خدا، یتھ کُن وٕچھِتھ با معرفت، اگر کانٛہہ اتھ کنہِ کُن وٕچھِ، اتھ حجر الاسودس کُن وٕچھِ، یغفر سیئات کلہم، یِم ژےٚ گۄناہ آسے تِم چھِ گژھان کتھ کُن وٕچھنہٕ سۭتۍ؟ امے حجر الاسود منٛز گٔے آواز، یا مولا سٕنٛز دید فاطمہ بنت، بہٕ حض چھُس منتظر، تُہۍ کر أنِو تشریف۔ گوٚو مولا سٕنٛز دید، دپان یاسین قادری صٲب، دپان کعبنٕے کوٚر تعظیٖم، تعظیٖم کیُتھ؟ فشق جدار الکعبہ، خانہ کعبُک دیوار گوٚو، اپٲری ژایہِ مولا سٕنٛز۔ دُنیہٕچ حکوٗمت، دُنیہٕکۍ لُکھ خارج ساروی کھۄتہٕ کھٔسِتھ سیٖمنٹ کران استعمال۔ یہِ تھاوہو ژوٗرِ کیٛاہ؟ کیٛاہ؟ ہاں؟ مولا سٕنٛز آیات نِشٲنی تھاوہو۔ کالہٕ کران، صُبحس آسان بیٚیہِ۔ ترٛیٚیہِ دۄہہِ، پانٛژِ دۄہہِ، ستہِ دۄہہِ، مُختٔلِف ترٛٮ۪شوَے رٮ۪وایتہٕ چھِ اہل سنت والجماعت مفسرین نقل کران، اکثر تہٕ بیشتر علماء دین ٲسۍ نقل کٔرمٕژ ترٛےٚ دۄہ۔ کٔژ دۄہ؟ لٔگۍ لُکن جمع گژھنس کعبس۔ یہِ اوس کیٛاہ تام گوٚمُت۔ کتہِ؟ کُنہِ وول ونان پونٛسہٕ چھِ مےٚ چندسٕے، مےٚ چھُنہٕ پَے تَتہِ کیٛاہ۔ سٲری گٔے جمع۔ ترٛیٚیہِ دۄہہِ آو رحمت لل۔ یا رسول اللہ، بچہٕ نہ حض نہٕ دۄد چٮ۪وان، نہ حض چشمہٕ مُژراوان، یُتھُے کھۄنہِ منٛز گۄڈٕنِچ زیارت کس حض؟ پیغمبر خدا رحمت لل۔ دۄد نہ حض چٮ۪وان، گۄڈٕنیتھٕے ترٛٲونس پنٕنۍ دہانہِ مبارک۔ کتھ دہانس منٛز کیٛاہ زبانہِ؟ گۄڈٕنیُک شیٖرٕ بدل علمِ نبوت رحمت لل۔ ہُما ژوٚل کیٛاہ؟ دِل کٮ۪ن زخمن زہر اوس، سُہ گژھِ تھاوُن یادٕے، دِل کٮ۪ن زخمن۔ اَتہِ اوس وۄنۍ رٮ۪واج، مگر سُہ وَنہٕ نہٕ بہٕ وٕنکیٚس۔ ییٚلہِ بچہٕ اوس یِوان، اَتہِ اوس یِمن پنُن محاطہٕ، مگر ییٚلہِ ترٛیٚیِم دۄہ کوٚرُکھ نٮ۪بر جناب امیرن، کٔژَن دۄہن ہُنٛد بچہٕ؟ ترٛٮ۪ن، پانٛژن یا ستن دۄہن ہُنٛد بچہٕ کھۄنہِ منٛز۔ ییٚلہِ نٮ۪بر درٛاے، دوست تہِ أتی، دُشمن تہِ أتی۔ امیر المومنین علیہ الصلوۃ والسلامن کوٚر کھۄنہِ منٛز کلام، یا رسول اللہ، انا یقرأ توراۃ زبورا انجیلا والفرقان المجیدا۔ لہذا تُہۍ کٔرۍتو حُکُم۔ علی چھُ زبوٗر تہِ۔ یہِ گژھِ ہا مےٚ کوٚر۔ گوٚو علی چھُ زبوٗر تہِ، بہٕ چھُس تورات تہِ۔ دَپان سٲری، دَپان یہِ ہسا اوس صحیح، یِم کِتاب چھِ نٲزِل، مگر اَمہِ پتہٕ ہسا گٔے 10 وٕہٕرۍ نٲزِل قرآنہِ۔ سُنی شیعہ مورِخ نقل کران، ییٚلہِ مولا کُنہِ منٛز اوس، یہِ اوس پران سورہ مومنون۔ علی سٕنٛز عظمت، علی سٕنٛز ذات چھِ یہِ، یا رسول اللہ، یُس ییٚتہِ پتہٕ 10 وٕہٕرۍ قرآن نٲزِل گژھِ، گوٚو علی چھُ سُہ قرآن تہِ۔ یار بوٗزتو، یَس آسہِ، یَس آسہِ، ہۄنہِ شاہ، سبحان، سبحان۔ یَس آسہِ ہۄنہِ شاہ روزٮ۪س نہٕ وحشت قبرُک۔ روزٮ۪س نہٕ۔ اکھ پانہٕ وصیت۔ بس ووٚنمَے۔ اکھ پانہٕ وصیت۔ بس مےٚ دِژ جواب کوٚرمُت ژور یا پانٛژھ۔ اَتھ پانہٕ وصیت حضرت اوس کران کھڑ۔ یہِ چھے عبادت، ولایت تھاوٕنۍ دِلس۔ آگہٕ امیر المومنین نوشت دِیَم، اتھ روٚٹ کریم، تھاویم جنت۔ وراثت کُس بٲگراوان؟ یُس مٲلِک آسہِ، جنتُک مٲلِک چھُ امیر۔ دَپان، مےٚ کیٛاہ غم؟ ییٚلہِ تہِ مُشکِل آسٮ۪م، اتھ روٚٹ کریم امیر۔ کیٛازِ؟ کیٛازِ کریم اتھ روٚٹ؟ یہِ فرموو جناب رسول خدا، یا علی، انت وصی من بعدی۔ ژٕ ہسا چھُکھ میون وصی مےٚ پتہٕ۔ یا علی، مثل علی فی الناس کمثل الکعبہ فی الدنیا۔ علی سٕنٛز مثال علیہ الصلوۃ والسلام، سُہ چھُ تِژھٕے یُس خانہ کعبہ چھُ مثال۔ خانہ کعبس کُن وٕچھِنۍ عبادت، مولا سٕنٛدِس رویہِ نازنیٖنس کُن وٕچھِنۍ عبادت۔ ییٚلہِ غدیٖرِ خُمس پٮ۪ٹھ ووت رحمت لِل جبریل ووٚن، یا رسول اللہ، یا ایھا الرسول بلغ ما انزل الیک، تہِ واتناو یِمن لُکن تام یہِ مےٚ نٲزِل چھُمے۔ یِم 1,24,000 راز چھِ، تِمو منٛز یُس سرس چھِ، سُہ وَن حظ یِمن۔ ذِکرِ علی باو، خلقن علی ہاو، کینٛہہ مہٕ پرواے۔ من کنت مولا فہذا علی مولا، وۄنۍ رسول۔ بس، اَمیُک ترجمہٕ حضرت زہرا کٔرِو۔ ییٚلہِ وٲتۍ یِم برونٛہہ ٲسۍ، تِمن آو انتظار کرنہٕ، یِم پتھ ٲسۍ تِم آیہِ اننہٕ۔ حضرت سلمان فارسیَس آیہِ کٲم دِنہٕ، اوٗنٹن وٲلِو زیٖنۍ، اَمیُک کٔرِو اکھ ممبر۔ واللہ، کۭتیاہ محب چھِ یِم اہلِ بیتن ہٕنٛدۍ غلام۔ حضرت سلمان فارسی بیان کران، مےٚ وول گۄڈٕ تِمنٕے اوٗنٹن تہٕ گُرٮ۪ن زیٖن، یِمن مےٚ باسان اوس خطرٕ یِم۔ کمال کیٛاہ چھُ اہلِ بیتن ہٕنٛدٮ۪ن غلامن؟ حضرت زہرا کٔرِنَس کِتھ غلامن سۭتۍ ماجہِ۔ کوتاہ دوٚپُن، تُہۍ زٲنۍزیو۔ حضرت زہرا کران تھپھ دِنہٕ ورٲے۔ تُہۍ زٲنۍزیو، مےٚ پتہٕ علی امام، احترام، احترام، رٔچھزیوس۔ آ خلقو، تُہۍ زٲنۍزیو، مےٚ پتہٕ علی امام رٔچھزیو۔ اگر مُشکِل آسہِ آمُت کانٛہہ ہٮ۪تھ، پرٛٲرۍ پٔزِ میٛانہِ جایہِ، یہِ چھُ میٛانہِ۔ ؤنِو، ؤنِو، یہِ چھُ میٛانہِ۔ یِمن جوانن چھُ از حق ودنس، کیازِ تیُتھ احترام، وٕچھِو مولا یورے سلام کران مگر جواب۔ تیُتھ احترام، اَمہِ پتہٕ آو دروازس نار کڑنہٕ۔ دوٚپُن، تُہۍ زٲنۍزیو۔ یہِ نا وَنُن موضوع۔ پتہٕ علی امام رٔچھِنۍ۔ کیازِ وَنہٕ بُزرگو؟ 50 ؤرین اوس مولا خاموش۔ یُس باب العلم اوس، یِہوٚے روٗد خاموش۔ دوٚپُن، تُہۍ زٲنۍزیو، مےٚ پتہٕ علی امام رٔچھِنۍ۔ مےٚ پتہٕ زٲنۍزیون امام کُس؟ امیر المومنین۔ یہِ چھُ میانہِ جایہِ۔ یُس تہِ مُشکِل آسیو، یُس تہِ حاجت آسیو مولاہس نِش۔ أسۍ کَروس عرض یا رسول اللہ۔ أسۍ کَروس عرض یا رسول اللہ، احترامس کوٚرُکھ کیٛاہ؟ رز کٔرِتھ کوٚرُکھ دٔلیٖل۔ حضرت زہرا ٲس اتھ دروازس تل ونان۔ حضرت زہرا کوٚر پانہٕ مُبارک شِکست۔ مےٚ کیٛاہ وَنو، ؤنِو نیرٕ کران۔ تُہۍ زٲنۍزیو، مےٚ پتہٕ علی۔ میانے۔ یہِ چھُ میانے۔ دوٚپنکھ، یہِ چھُ میانے۔ بس۔ یہِ چھُ میانے۔ پرہا، مگر یِمن جوانن ہٕنٛدِ باپتھ پرہا۔ یِمن پوترٕ مالٮ۪ن ہٕنٛدِ باپتھ پرہا یِم زٕ مِصرٕ۔ دپان، یِم چھِ زٕ علی علیہ الصلوۃ والسلام تواریٖخس منٛز۔ اکھ امیر ال، بیٛاکھ چھُ علی اصغر۔ بیٛاکھ چھُ علی اکبر۔ کُس علی اکبر؟ بابس نِش آو مقصدس۔ امام حسین آو۔ ؤنِو سا جوانو، ؤنِو سا۔ ادا کرو لیل علی اکبرس۔ ادا کرو لیل شفیع پیغمبرس۔ ییٚلہِ آو بابس نِش رۄخصتس، دوٚپُس، بابا، بہٕ نیرٕ میدان۔ دوٚپنَس، پوترا، ژٕ آسہٕ وٕچھمُت جناب زینب۔ جناب زینب سلام اللہ علیہَس منٛز رۄخصت۔ دوٚپُن، آ۔ دَپان، سارنٕے جانہِ رۄخصت حٲصِل کوٚرُن، ٲخٕر آو بابس۔ دوٚپنَس، بابا، وۄنۍ نیرا؟ دوٚپنَس، نیر میٛانہِ مول گوٚبرا۔ کِتھ پٲٹھۍ سجووُن تہِ تہِ وَنہٕ مےٚ۔ اما ییٚلہِ درٛاو، دَپان، کینٛہہ قدم کٔڑۍ علی اکبر علیہ السلام۔ تواریٖخ نقل کران، پتہٕ پتہٕ وٕچھُن وۄتھنٕچ تہٕ پٮ۪نٕچ آواز گژھان۔ ییٚلہِ واپس پیوٚو، اَتہِ وٕچھُن پنُن باب دِوان۔ دوٚپُن، بابا، اگر ژےٚ رۄخصت دیُتُتھ، ژٕ کیٛازِ پتہٕ پتہٕ پکان؟ نسا ووٚنُن، چانہِ دۄکھٕ گاش لوگُن پوترو۔ کران آب آبو بابو، کران آب آبو بابو۔ یُس یُس جوان مجلس منٛز، یُس یُس پوٚتُر مول، کران آب آبو بابو، ترٛیشہِ دٲرِتھ ژوٚٹُن جِگر۔ ودان چھُ، أین علی اکبر، یا کواکب السحری۔ اے میانہِ گاشہِ تارکا لوسیو تھا۔ اے میانہِ پوترا، اے پوترا، اے میانہِ جوان میانہِ، اے پوترٕ، مےٚ اوس اُمید۔ میانہِ مول خۄدا، مےٚ اوس اُمید کیٛاہ؟ ییٚلہِ بہٕ مَرٕ، مےٚ ژاوَکھ قبرِ۔ یا علی اکبر، ییٚلہِ بہٕ مَرٕ، مےٚ چاوَکھ مَرنٕچ ترٛیش۔ مےٚ اوس اُمید، ییٚلہِ بہٕ مَرٕ، میٲنِس تابوٗتَس دِکھ سٲری ارمان تھٲوۍتھم نوجوان میون۔ اگر نہٕ یِمن جوانن تربیت گژھِ، تِتھے پٲٹھۍ کرن لیل، یِتھ پٲٹھۍ مظلوٗمِ کربلا لیل کران درٛاو۔ درٛاو لیل کران۔ الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا.